کیازِ خۄداوند کریم چھُنہ ونان، اگر بہٕ خۄدا ٲسِتھ أمۍ سٕنٛدٮ۪ن گۄنہن پردٕ کران چھُس، ژٕ انسان کُس بنیووُکھ، ژٕ تُلکھ أمۍ سٕنٛدٮ۪ن گۄنہن پردٕ تھوٚد؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، وبہ نستعین وہو خیر الناصرین و معین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے بیٚیہِ أکِس نٔیِس پروگرامَس منٛز، یَتھ منٛز أسۍ کینٛہہ آدابِ ملاقات، یعنی ییٚلہِ أکِس اِنسان، اَکھ مُسلمان بیٚیِس مُسلمانَس روٗبروٗ گژھان آسہِ، اَکھ مُسلمان بیٚیِس مُسلمانَس سۭتۍ مُلاقات کَران آسہِ، اَمہِ وِزِ کٕمَن آدابَن ہُنٛد خیال چھُ أمِس مُسلمانَس پٮ۪وان تھاوُن، یِم کَرو آز بیان۔ یَتھ منٛز گۄڈٕنیُک یِوان چھُ، ییٚلہِ اِنسان أکِس بیٚیِس اِنسانَس سۭتۍ مُلاقات کَران آسہِ، یہِ گژھِ أمِس سۭتۍ مہربان روزُن، یہِ گژھِ أمِس سۭتۍ خوش اخلٲقی سان کَتھ کَرُن، یہِ گژھِ أمِس سۭتۍ تِتھ کٔنۍ کَتھ کَرُن کہِ یہِ بیٛاکھ نفر گژھِ أمِس کُنَتھ جاذب گژھُن۔ حتماً گژھِ أمِس مہربٲنی آسٕنۍ اَمہِ وِزِ۔ نرم لہجس منٛز گژھِ کَتھ کَرُن، یِتھ کٔنۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس خداوند کریم فرماوان چھُ، دَپان، اے محمد صلی اللہ علیہ وآلہ وسلم، ژےٚ کُن یِہن نہٕ ییٖتیٛاہ لُکھ، ژےٚ کُن گژھہن نہٕ ییٖتیٛاہ لُکھ جٲذِب، اگر نہٕ چون رویہِ، چون یُس ژےٚ رویہِ اختیار کوٚرمُت اوسُے، اگر نہٕ یہِ رویہِ مہربانان آسہِ ہے، ژےٚ کُن گژھہن نہٕ ییٖتیٛاہ لُکھ جٲذِب کِہیٖنۍ تہِ نہٕ۔ اگر ییٖتیٛاہ لُکھ ژےٚ کُن جٲذِب گژھان، یہِ چھےٚ چٲنۍ خۄش اخلٲقی، یعنی چون یہِ نرم لہجہٕ، چون یہِ مہربانانہٕ طریٖقہٕ یُس ژٕ لُکن سۭتۍ اپناوان اوسُکھ، اَمہِ کہِ وجہ سۭتۍ گٔے ییٖتیٛاہ لُکھ ژےٚ سۭتۍ رٲغِب، تہٕ یِمن لُکن باسیو کہِ ییٚلہِ محمد یُتھ آسہِ تہٕ أمۍ سُنٛد خۄدا کیُتھ آسہِ۔ گوٚو، اَمہِ سۭتۍ چھِ فِکرِ تران، اگر چون رویہِ یُتھ چھُ، چون خۄدا کیُتھ آسہِ، یہِ چھِ چانہِ اَمہِ رویہِ سۭتۍ فِکرِ تران۔ تہٕ تَوَے گٔے اے محمد صلی اللہ علیہ وآلہ وسلم ییٖتیٛاہ لُکھ چٲنۍ گروی۔ تہٕ دوٚیِم یۄس کَتھ چھِ، سُہ چھُ بیٚیِس پٮ۪ٹھ، پنٛنِس مُسلمان بٲیِس پٮ۪ٹھ، پنٛنِس مؤمن بٲیِس پٮ۪ٹھ احسان کَرُن۔ احسان تِتھ کٔنۍ کَرُن کہِ تٔمِس گژھِ نہٕ باسُن، أمۍ کوٚر مےٚ پٮ۪ٹھ سُہ احسان کہِ وۄنۍ روزٕ بہٕ أمِس بار بار، بار بار، بار بار یِہوٚے تکرار کَران، ہے، راتھ کوٚرُم ژےٚ پٮ۪ٹھ یہِ، اوترٕ کوٚرُم ژےٚ پٮ۪ٹھ یہِ۔ نہ، بلکہِ احسان کَر تِتھ کٔنٮ۪تھ کہِ صرف گژھِ آسُن ژےٚ تہٕ خۄدایَس یہِ احسان پَتہ، بیٚیہِ گژھِ نہٕ یہِ ترٛیٚیمِس نفرَس گژھِ نہٕ یہِ احسان پَتہ لَگٕنۍ کِہیٖنۍ تہِ نہٕ۔ ترٛیٚیمِس نفرَس نِش گژھکھ نہٕ ژٕ یہِ احسان ظٲہِر کَرُن کِہیٖنۍ تہِ نہٕ۔ اگر یہِ احسان ژےٚ تہٕ خۄدایَس درمیان روٗد، مولا علی علیہ السلام چھِ وَنان، یُس احسان ژےٚ أمِس شخصَس پٮ۪ٹھ کوٚرُتھ، خۄداوندِ کریٖم چھِ وَنان، أمۍ سٕنٛدِس دِلَس منٛز کَرٕ بہٕ چون محبت پٲدٕ اَمہِ احسان سۭتۍ۔ یُس ژےٚ أمِس پٮ۪ٹھ یہِ رحم ہووُتھ، یُس ژےٚ أمِس پٮ۪ٹھ کرم ہووُتھ، خۄداوندِ کریٖم چھِ وَنان، اَمہِ رحم سۭتۍ، اَمہِ احسان سۭتۍ، اَمہِ کرمہٕ سۭتۍ کَرٕ بہٕ أمۍ سٕنٛدِس دِلَس منٛز چون محبت پٲدٕ۔ ترٛیٚیِم کَتھ یۄس چھےٚ، سۄ چھِ خوش رویی۔ یعنی ییٚلہِ تہِ کٲنٛسہِ أکِس مُسلمان بٲیِس سۭتۍ کَتھ آسو کَران، کٲنٛسہِ مُسلمان بٲیِس سۭتۍ مُلاقات آسو کَران، اَسہِ گژھِ خوش رو آسُن، بُتھ گژھِ آسُن یعنی نرم طبیعتُک، بُتھ گژھِ آسُن، تبسم گژھِ آسٕنۍ بٕتھِس پٮ۪ٹھ، یعنی اَمے قٕسمٕکۍ خوش رو گژھِ آسُن اِنسان، خوش اخلاق گژھِ آسُن اَمہِ وِزِ اِنسان، ییٚمہِ ساتہٕ بیٚیِس أکِس مُسلمانَس سۭتۍ کَتھ کَرو، تاکہِ چانہِ اَمہِ خوش رویی سۭتۍ بَنہِ یہِ چون دوست۔ کیٛازِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُنہ فرماوان، اگر ژےٚ کانٛہہ پَنُن دوست بَناوُن ٲسی، تٔمِس سۭتۍ کَر خوش اخلٲقی اختیار۔ اگر ژٕ أمِس سۭتۍ خوش رویی، خوش اخلٲقی اختیار کَرَکھ، یہِ بَنہِ ہنٛگہٕ تہٕ منٛگہٕ چون دوست۔ فطرتاً چھُ یہِ أکِس اِنسانَس منٛز، اگر ژٕ أمِس سۭتۍ خوش اخلٲقی ہاوَکھ، أمِس سۭتۍ خوش رفتار ہاوَکھ، یہِ بَنہِ پانَے چون دوست۔ تہٕ مولا امیر المؤمنین علیہ السلام تہِ اَتھ مُتعلِق فرماوان، یُس اَکھ اِنسان بیٚیِس مُسلمانَس سۭتۍ خوش رویی سۭتۍ، خوش اخلٲقی سۭتۍ وۄتھان بیٚہان آسہِ، رَلان آسہِ، مِلان آسہِ، أمۍ سٕنٛدۍ دوست یار چھِ آسان زیادٕ۔ کَمہِ کہِ وجہ سۭتۍ؟ أمۍ سٕنٛدِ اَمہِ خوش اخلٲقی ہِنٛدِ وجہ سۭتۍ، أمۍ سٕنٛدِ اَمہِ خوش رویی ہِنٛدِ وجہ۔ ژوٗرِم چیٖز چھِ أمِس دوستہٕ سٕنٛدِ، أمِس مُسلمان بٲے سٕنٛدِ، أمِس مُسلمان سٕنٛدۍ تمام، اگر یہِ کینٛہہ گۄناہ کران چھُ، اگر أمِس منٛز کینٛہہ بدی چھِ، یِم ژوٗرِ تھاونہِ، أمۍ سٕنٛدٮ۪ن گۄناہن نہٕ پردٕ تھوٚد تُلُن۔ ساروی کھۄتہٕ بوٚڑ چھُ یہِ چیٖز کہِ ییٚلہِ أکِس مُسلمان بٲیِس سۭتۍ میلان، وۄتھان، بیٚہان آسو، أمۍ سٕنٛدٮ۪ن یِمن گۄناہن گژھِ پردٕ کرُن۔ اگر ژٕ أمِس امر بالمعروف نہی عن المنکر چھی کرُن، ژٕ کرُس امر بالمعروف نہی عن المنکر، مگر بیٚیِس نِش گژھن نہٕ أمۍ سٕنٛدۍ گۄناہ تھوٚد تُلٕنۍ کِہیٖنۍ تہِ نہٕ، بلکہِ بیٚیِس نِش گژھِ أمۍ سٕنٛدٮ۪ن گۄناہن پردٕ یُن کرنہٕ۔ اتھ چھِ زٕ وجہ۔ اگر بیٚیِس نِش أمۍ سٕنٛدٮ۪ن گۄناہن پردٕ تھوٚد تُلو، یعنی اگر سُہ گۄناہ کران آسہِ، یہِ چھُ بنان غیبت۔ اگر نہٕ گۄناہ کران آسہِ، یہِ چھُ بنان تہمت۔ تہٕ دُشوَے چھِ حرام سانہِ خٲطرٕ۔ لہذا أکِس انسانس پٮ۪ٹھ چھُ واجب بنان، کیازِ خۄداوند کریم چھُنہ ونان، اگر بہٕ خۄدا ٲسِتھ أمۍ سٕنٛدٮ۪ن گۄناہن پردٕ کران چھُس، ژٕ انسان کُس بنیووُکھ، ژٕ تُلکھ أمۍ سٕنٛدٮ۪ن گۄناہن پردٕ تھوٚد؟ لہذا انسانس پٮ۪ٹھ چھُ وٲجِب أمِس پننِس یار سٕنٛدِ، پننِس دوستٕنۍ، پننِس مسلمان بٲے سٕنٛدِ یِمن گۄناہن پٮ۪ٹھ گژھِ پردٕ کرُن۔ اگر ژےٚ أمِس کرُن چھُے امر بالمعروف، کرُس امر بالمعروف، مگر یِتھ کٔنٮ۪تھ نہٕ بیٚیِس نِش اُچھالو أمۍ سٕنٛدۍ گۄناہ تہٕ أمۍ سٕنٛدٮ۪ن گۄناہن کرو بیٚیِس نِش فاش، تِمن گۄناہن گژھِ بیٚیِس نِش پردٕ۔ یِتھ کٔنٮ۪تھ اَسہِ نِش حدیث تہِ چھِ کہِ یُس انسان بیٚیہِ سٕنٛدٮ۪ن گۄناہن پردٕ کران چھُ، خۄدا چھُ تٔمۍ سٕنٛدٮ۪ن گۄناہن پردٕ کران۔ وۄنۍ یُس بیٚیہِ سٕنٛدٮ۪ن گۄناہن پردٕ تھوٚد چھُ تُلان، خۄدا چھُ تٔمۍ سٕنٛدٮ۪ن گۄناہن پانے پردٕ تھوٚد تُلان۔ انشاءاللہ خۄداوند کریٖمس کُن کرو دُعا کہِ ییٚلہِ تہِ أسۍ کٲنٛسہِ سۭتۍ وۄتھان بیٚہان آسو، یِمن کینٛژن چیٖزن ہُنٛد آسو أسۍ رعایت کران۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن